لونڈے جم سے واپس آتے ہوئے اپنے فیورٹ جگہ۔ السلام علیکم۔ مےٚ بوٗز جنگ چھُ گوٚمُت بنٛد، تَتھ خوشی منٛز چھُو تۄہہِ کٔرمٕژ اکھ اکھ مسالہٕ ژوٚٹ پرٛٮ۪تھ کٲنٛسہِ جم فریٖکس فری۔ مےٚ نِش ٲسۍ ژٕ دِلس پٮ۪ٹھ ہٮ۪وان۔ ژےٚ آسے مسالہٕ پیٖنٛتہِ ژیٚٹۍ پیٖنٛتہِ دِوان اَتھس کٮ۪تھ۔ ژٕ کیٛازِ چھُکھ بنان گام؟ اَسہِ چھِ پتہ تُہۍ چھِو سینٹر وٲلۍ، ما سینٹرس پران ییٚتہِ۔ تۄہہِ چھُو پونٛسہٕ خرچی۔ آ، تہِ چھِ اَسہِ پتہ۔ مگر تَوَے اگر تُہۍ مسالہٕ ژیٚٹۍ پیٖنٛتہِ نِکھ پرواے نہٕ کینٛہہ۔ ژےٚ ہٮ۪کو أسۍ فری دِتھ۔ یہِ مسالہٕ کِنۍ ییٚتہِ مۄکھٕ ییٚتہِ۔ آ، مسالہٕ۔ زٕ لواز، زٕ لواز۔ یہِ بَنہِ پَتہٕ کِہیٖنۍ، اوٚڑ زٕ لواز۔ تۄہہِ کھٮ۪ن والنٕے یہِ پوش اوٚن، میٛٲنۍ اوس سال وَنان۔ جی، بہٕ چھُس وۄنۍ تۄہہِ کھٮ۪ن والنٕے گوٚژھ پوش اوٚن۔ لواز۔ دوٚپُن، اَن دٔستی، دوٚپُن، اَن دٔستی، دوٚپُن، فِکرٕے، دوٚپُن۔ انکل، بیٚہہ، بیٚہہ۔ دوٚپُن، اَن دٔستی۔ بھائی، لا روٹی ہے، فیورٹ کسٹمر تُہُنٛد۔ ژٕ کر حظ ٲش، ژٕ کھےٚ حظ ماز ییٚتہِ۔ مےٚ مہٕ کر ژٕ پرابلم یہِ کینٛہہ، مہربٲنی کٔرِتھ۔ یہِ کیٛاہ پرابلم چھِ گژھان؟ ہے، ژےٚ چھے نہٕ پتہ، یہِ چھُ، بہٕ چھُس مسالہٕ وول، مارناوکھ مےٚ مسالہٕ والٮ۪ن اَتہِ۔ سُہ گوٚو جنگ بنٛد۔ مسالہٕ والٮ۪ن اَتہِ، ہا، اَدٕ کیٛاہ؟ تِم کیٛاہ کران؟ وۄنۍ کیٛاہ چھُ اکھ بِچارٕ مایوس بِہِتھ۔ کیٛازِ؟ رۄبَس نِش جواب دیُن۔ رۄبَس One of the best, one of the best in Barsu and in Green Campus near Degree College Ganderbal. Uncle, the best. Last روٹی آج ملی ہے ہمیں، مطلب مشکل ہی سان لاسٹ بند ہو گیا۔ اوس ہا مسالہٕ وول اکھ، ہاں۔ سُہ بچاو دُبارٕ پَرُن۔ اچھا، یِم اَننٲے ژےٚ بیٚیہِ لواس۔ ڈِمانڈ اتنی تھی، اَسہِ پیوٚو گژھُن کاندرَس نِش بیٚیہِ لواس اَننہِ، مگر مسالہٕ اوس۔ چلو۔